چانے چھُس بہٕ بیمار ولو، ییٖتاہ دیٖدن دیٖتاہ دی۔ تلہ وَن سٲری، لولہٕ چانے چھُس بہٕ بیمار ولو، ییٖتاہ دیٖدن۔ لولہٕ چانے چھُس بہٕ بے، ییٖتاہ دیٖدن۔ خستہٕ گوٚمُت زُو میون ژےٚ پرٛٲرۍ پرٛٲرۍ، خستہٕ گوٚمُت زُو میون ژےٚ پرٛٲرۍ پرٛٲرۍ، گوم زور وار چون امار ولو، ییٖتاہ۔ نبیا گوم زور وار چون امار ولو، ییٖتاہ دیٖدن دیٖتاہ دی۔ لولہٕ چانے، لو ییٖتاہ دیٖدن۔ لولہٕ کُے نار زور وار پیترُن پیوم، لولہٕ کُے نار زور وار پیترُن پیوم، ہورِ تھووتھم موٗرے نار ولو، ییٖتاہ۔ آے ہورِ تھووتھم موٗرے نار ولو، ییٖتاہ دیٖدن۔ آ لولہٕ چانے چھُس بہٕ بے، او ییٖتاہ دیٖدن۔ صبر و تاب کوٗتاہ مےٚ کرنُے پیوم، صبر و تاب کوٗتاہ مےٚ کرنُے پیوم، بر کوٚرتھم ٹوٹھ لۄکہٕ۔ آ ییٖتاہ دیٖدن۔ نبیا بر مےٚ کوٚرتھم ٹوٹھ لۄکہٕ۔ او ییٖتاہ دیٖدن۔ تلہ وَن بر مےٚ کوٚرتھم ٹوٹھ لۄکہٕ۔ آے بر مےٚ کوٚرتھم ٹوٹھ لۄکچار۔ لو ییٖتاہ دیٖدن۔ لولہٕ چانے چھُس بہٕ بے ولو، ییٖتاہ۔ زرنہٕ دوٗرٮ۪ر مرہتھ چونُے شر، زرنہٕ دوٗرٮ۪ر مرہتھ چونُے۔ زِندٕ بٔنِتھٕے زِندٕ پان مارٕ ولو۔ ییٖتاہ دیٖدن آ رِندٕ بٔنِتھٕے زِندٕ پان مار۔ او ییٖتاہ دیٖدن ولو لولہٕ چانہِ۔ لولہٕ چانہِ چھُس بہٕ تلاوان، لولہٕ چانہِ چھُس بہٕ بے۔ او ییٖتاہ دیٖدن خستہٕ محمدِ خار چھُے لولَے ژےٚ پرٛاران۔ خستہٕ محمدِ خار چھُے لولَے ژےٚ پرٛاران۔ چانہِ برِ تلہٕ چھُس انتظار۔ او ییٖتاہ آ چانہِ برِ تل چھُس انتظار۔ او ییٖتاہ لولہٕ چانہِ۔ او ییٖتاہ دیٖدن آگاہ، ییٖتاہ دیٖدن، دیٖتاہ دی۔ او ییٖتاہ دیٖدن۔ اللهم أعز الإسلام والمسلمين، وذلل الكفر والكافرين. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم إني أسألك الهدى والتقى والعفاف والغنى. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان، وبلغنا رمضان. اللهم إنك عفو كريم تحب العفو فاعف عنا يا عفو، واعف عنا يا عفو. یا الٰہی، ہر جگہ تیری عطا کا ساتھ ہو، جب پڑے مشکل شہِ مشکل کشا کا ساتھ ہو۔ یا الٰہی، بھول جاؤں نزع کی تکلیف کو، شادیِ دیدارِ حسنِ مصطفیٰ کا ساتھ ہو۔ یا الٰہی، گرمیِ محشر سے جب بڑھ کے بدن، یا رسول اللہ، یا حبیب اللہ، یا الٰہی، جب چلوں تاریک راہِ پلِ صراط، آفتاب ہاشمی نور الہدیٰ کا ساتھ ہو۔ یا الٰہی، جب زبانِ باہر آئے پیاس سے، صاحبِ کوثر شہِ جود و عطا کا ساتھ ہو۔ یا الٰہی، جب زبانِ باہر آئے پیاس سے۔ صحابو کوٚر عرض، رسول اللہ صلی اللہ علیہ وسلمس، ٹاٹھۍ نبی، قیامت کہِ دۄہ آسہِ بھیٖڑ واریاہ، جمع گٹ آسہِ واریاہ۔ اے نبی، اگر أسۍ لبوت تہٕ لبوت کتہِ؟ تاجدارن فرمونکھ، ترٛٮ۪ن جاین پٮ۪ٹھ آسو بہٕ۔ عرض کوٚر صحابو، یا رسول اللہ، تِم ترٛےٚ جایہِ کم آسن؟ گۄڈنِچ جاے کٔر بیان تاجدارن، فرمونکھ، سۄ آسیو میزانٕچ جاے۔ اے نبی، ژٕ کیٛاہ آسکھ میزانس پٮ۪ٹھ کران؟ دوٚپُن، ییٚلہِ میانٮ۪ن اُمتین ہٕنٛدۍ نامۂ اعمال آسن تولنہٕ یِوان، بہٕ آسکھ أتی پراران، خبر کٲنٛسہِ ہُنٛد گۄناہن ہُنٛد پوتُر ما گژھِ وزنی۔ بہٕ تراوس یہِ پرچی منٛز، بہٕ کرس ثوابُک پوتُر وزنی۔ اللہ پننہِ اُمت باپتھ آسہِ نبی تاجدار میزانس پٮ۪ٹھ پراران، میون اُمتی گوٚژھ نہٕ جہنمس گژھُن کینٛہہ۔ یا الٰہی، جب زبانِ باہر آئے پیاس سے، صاحبِ کوثر شہِ جود و عطا کا ساتھ ہو۔ کیُتھ رفیق نبی، کیُتھ شفیق مصطفیٰ، کیُتھ پایہِ بوٚڑ نبی چھُ عطا کوٚرمُت پروردگارن یتھ اُمتس۔ اے محبوب، از چھِ یہِ اُمت آمٕژ، از چھِ یہِ اُمت آمٕژ۔ اے میانہِ نبی علیہ السلام، کر تہٕ یِمن اسہِ گۄناہگارن کُن اکھ نظرِ عنایت۔ تراو تہٕ پننہِ روضۂ اطہر مٔنٛزۍ نظر، اسہِ نابکار دِلن، اسہِ گۄناہگار دِلن، اسہِ بیمار دِلن، کر تہٕ سانٮ۪ن یِمن دِلن کُن اکھ نظرِ عنایت۔ یا اللہ، یِہوٚے پایہِ بوٚڑ اوٚنمَے وسیلہٕ۔ ربا، مےٚ چھے نہٕ پَے کُس کمہِ حالہٕ چھُ یوٚت آمُت، کٔمِس کم مطالب چھِ، کٔمِس کۄس پریشٲنی چھے۔ میانہِ ربا، مےٚ چھے نہٕ پَے۔ اے کریم خداے، مےٚ چھے نہٕ خبر۔ مولا، ژٕے چھُکھ بہتر زانان، مگر یِوان یِوان تھٲوٕم پننیو عزیزو ذمہٕ دٲری۔ اڑیو دوٚپ، مےٚ حض چھُے مول بٮ۪مار، اڑیو دوٚپ، مےٚ حض چھے موج بٮ۪مار، اڑیو دوٚپ، مےٚ حض چھُے فلٲنی بٮ۪مار۔ اسہِ حض کٔرۍزِ از دعا، یِمن چھے بٔڑ آش، یِمن چھے بٔڑ اُمید، یِمن چھُس بہٕ نیک باسان میانہِ ربہٕ۔ یِمن چھُس بہٕ صالح باسان میانہِ ربہٕ، لیکن بہٕ چھُسے گۄناہگار۔ ژےٚ دِژٕتھ بیٚیہِ اَکہِ لَٹہِ مےٚ مۄہلت یَتھ شبس منٛز۔ اے گۄناہگار اُمتی، منٛگ پروردگارس۔ پَے چھَنہٕ کٔمِس کۭتیٛاہ دۄہ چھِ یَتھ دُنیاہَس منٛز۔ پَیی چھَنہٕ کُس کۭتِس کالَس چھُ یَتھ دُنیاہَس اَندَر۔ مولا، از چھِ واریاہ دوٗرِ پٮ۪ٹھ یوٚت آمٕتۍ۔ مےٚ چھِ بارہمولہٕکۍ نظرِ گژھان، مےٚ چھِ کۄپوارِکۍ نظرِ گژھان، مےٚ چھِ یَپٲرۍ ٹنٛگہٕ مرگہِ ہِنٛدۍ نظرِ گژھان۔ ربا، کۄس تانۍ عقیٖدت چھکھ مےٚ گۄناہگارس سۭتۍ۔ مولا میانہِ ربہٕ، بٕے چھِ پتہ بہٕ کوتاہ بوٚڑ گۄناہگار چھُس، عٲب دار چھُس۔ از چھِ مغفرتٕچ راتھ۔ از چھُ گۄناہن مغفرتٕچ راتھ۔ اسہِ چھِ زٲنِتھ گٔمٕتۍ گۄناہ، اسہِ چھِ انزٲنی منٛز گٔمٕتۍ گۄناہ، اسہِ چھِ دُہچہِ روشنی منٛز گٔمٕتۍ گۄناہ۔ دۄہ کھۄتہٕ دۄہ چھُ میانہِ رۄبہٕ بدتر گژھان، بہتر چھُنہٕ بنان۔ اے مولا، از چھِ چٲنۍ رحمت اورے آلو کران۔ چھا کانٛہہ گۄناہ گارا؟ بہٕ کرس گۄناہن مغفرت۔ رۄبا، أسۍ ہے چھِ گۄناہ گارٕے یٲتۍ۔ أسۍ ہے چھِ پتھر پیٚمٕتۍ لاچارٕے یٲتۍ۔ سُہ کُس گرٕ نہٕ یُس نہٕ پریشان، یتھ گرس منٛز نہٕ بٮ۪مار دٲری، یتھ گرس منٛز نہٕ پریشٲنی۔ اے میانہِ رۄبہٕ، نم جوان چھی پٔرِتھ لیکھِتھ گٔمٕتۍ بیکار۔ أڑۍ چھِ لۄکٹہِ پٮ۪ٹھے لٲگمٕتۍ ڈپریشنُک دوا کھیٚنہِ۔ مےٚ دوٚپُس، "میانہِ بایہِ، کیٛاہ دٔلیٖل؟" دوٚپُن، "مٲلۍ حض لٲگِم رۄپیَس 20 لَچھ پَرنَس، مگر کار نہ حض چھُم نہٕ میانہِ بایہِ، کار نہ حض چھُس نہٕ میانہِ رۄبہٕ۔ کر تہٕ تِمن میانٮ۪ن باین رُت روزگار عطا، تِمن کر تہٕ حلال روزگار۔" اڑٮ۪ن چھِ 4 ؤری گٔمٕتۍ خاندرس، 10 ؤری گٔمٕتۍ خاندرس، مگر اولاد چھِکھ نہٕ میانہِ رۄبہٕ۔ تِمن سوز تہٕ رٕتۍ اولاد، تِمن کر تہٕ اولادِ نرینہ عطا۔ یِم مےٚ زیرِ نظر چھِ بے اولاد، تِمن کر اولاد۔ رۄبا، اننت ناگ پٮ۪ٹھ آو میون اکھ عزیز مےٚ پتہٕ پتہٕ، قریبا پننہِ گاڑِ کھولنس تہٕ وولنس۔ رۄبا، آش چھس، مےٚ کٔرِ دُعا تہٕ مےٚ بنہِ اولاد۔ اے رۄبا، آش چھس میانہِ خدایہِ، آش چھس میانہِ رۄبہٕ، اُمید چھس میانہِ رۄبہٕ۔ کر تس اولادِ صالح عطا، کر تس اولادِ نرینہ عطا۔ نم جوان چھی اتھٕ دٲرِتھ پراران۔ میانہِ رۄبا، یِمن کر تہٕ حلال روزگار۔ یا اللہ، از بیمارن شفا۔ یا اللہ، از دٲدۍ لدن دادن۔ یا اللہ، از سانٮ۪ن گۄنہن مغفرت۔ یا اللہ، از کورِ مالٮ۪ن پردٕ پوش۔ از عیال بارن یٲری۔ از تنگ دستن وسعت دست۔ از پتھر پیمتٮ۪ن یٲری۔ از لاچارن یٲری۔ از چھی منگان صحتٕچ برات۔ از چھی منگان عمرِ ہٕنٛز برات۔ رۄبا، از چھی منگان عمرِ ہٕنٛز برات۔ یا اللہ، کر تہٕ سانٮ۪ن گۄنہن مغفرت۔ یا اللہ، دِتہٕ بے اولادن اولاد۔ یا اللہ، منگان چھی سانٮ۪ن حالن پٮ۪ٹھ کر تہٕ رحم۔ عطا کر تہٕ رحمتٕچ بٲرِش، عطا کر تہٕ رحمتِ نزول، عطا کر تہٕ رحمتِ نزول۔ یا اللہ، یِمن دُکاندارن کر یٲری، تجارت پیشن کر یٲری، قرض دارن قرضن ادا، مرض دارن مرضن شفا۔ ون سٲری، یا اللہ، یا اللہ، یا اللہ، از کر سانٮ۪ن گۄنہن مغفرت۔ یا اللہ، از کر کورِ مالٮ۪ن یٲری۔ یا اللہ، از دِ بے روزگارن رٕتۍ روزگار۔ یا اللہ، عطا کر رحمتٕچ بٲرِش، رحمتِ نزول۔ یوٚت یِوَن والٮ۪ن ہٕنٛدۍ حاجت کر روا، پتھر پیمتٮ۪ن ہٕنٛدۍ حاجت کر روا۔ والدین چھِ بٮ۪مار، تِمن کر شفا۔ یِمن گُزریمٕتۍ، تِمن کر مغفرت۔ طالب علم کرُکھ کامیاب، طالبات کرُکھ کامیاب۔ یِم میٲنۍ یار دوست رفیق تھاوُکھ سلامت۔ مولا، از دِ سانٮ۪ن غلطین معٲفی، از کر سانٮ۪ن گۄنہن مغفرت، از کر سانٮ۪ن عٲبن پردٕ پوشی، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ مولا، یہِ مۄنگ تہِ تہِ کر عطا، یِم گُزریمٕتۍ تِمن مغفرت، تِہنٛزٕ قبرٕ کر پُر نوٗر، تِمن کر لرِ لرِ جنت عطا۔ میانٮ۪ن امواتن سان، میٲنِس ہیہر بابس سان، نانہِ بٕڈببس سان، خدایا، یِمن والدین چھی گُزریمٕتۍ تِمن کر مغفرت، یِمن زندٕ چھی تِمن تھاو سلامت۔ آمین بجاہ النبی الکریم۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ معزز حاضرین، وعظ و نصیحت بوٗزوٕ تۄہہِ سٲنِس پرنسپل آل جموں و کشمیر صوت الاولیاء حضرت العلام حضرت علامہ و مولانا مفتی محمد الفت رضا مصباحی صاحب مد ظلہ نورانی۔ تہٕ چوٗنٛکہِ بہٕ چھُس اکھ ادنیٰ سا طالب علم امہِ ادارے صوت الاولیاءُک، از گوٚو گۄڈٕنِچ پھِرِ یتھ شبس منٛز تۄہہِ سۭتۍ ملاقات۔ اللہ تعالیٰ کٔرِن قبوٗل پننہِ بارگاہہِ۔ از چھِ منٛگنٕچ رات، از چھِ عٲجزی تہٕ انکسٲری ہٕنٛز رات۔ تنہٲیی منٛز کرہو زارٕ پارٕ، دپوس، رۄبہٕ، وُنیُک تام کٔرۍ گۄنہٕے یٲتۍ، تیٚلہِ تہِ چھُکھ ژٕ اَسہِ کھیاوناوان تہٕ چاوناوان۔ یہِ چھِ چٲنۍ کرم نوٲزی۔ اَسہِ چھِ عمداً گٔمٕتۍ گۄناہ۔ اَسہِ ٲس پتہ یہِ چھُ گۄناہ، لیکن توتہِ چھِ أسۍ گۄناہ کران۔ اَسہِ چھِ پتہ یہِ چھِ بے حیٲیی، لیکن پھر بھی ہم کر رہے ہیں۔ لیکن چٲنۍ کریمی چھِ سانہِ رۄبہٕ اَمہِ آیہِ، ژٕ چھُکھ نہٕ تِمن گۄنہن کُن اَسہِ وٕچھان کینٛہہ، ژٕ چھُکھ پننِس فضل و کرمس کُن وٕچھان۔ تیٚلہِ تہِ چھُکھ ژٕ اَسہِ عزتُک رزق عطا کران۔ یِم جوان، یِم بٲے، یِم بُزرگ، أڑۍ چھِ ریشس تھپھ کران، أڑۍ چھِ اتھن بوسہٕ دِوان، أڑۍ چھِ بُتھٮ۪ن بوسہٕ کران، میٖٹھ کران۔ میانہِ رۄبہٕ، یِمن چھِ اکھ عقیدت اکھ، یِمن چھُ یی خیال کہِ یہِ چھُ ممبرس کھسان، غلط کرِ نہٕ کینٛہہ۔ لیکن شیطان چھُ، نفس امارہ چھُ، کوٗشش چھُ انسان کران، بہٕ گوٚژھُس نہٕ گۄناہ کرُن، لیکن پھر بھی ہو جاتے ہیں۔ لیکن یِمن چھِ اکھ آش، اکھ اُمید اکھ، مےٚ گۄناہ گارس پٮ۪ٹھ، میرے مالک، ژےٚ چھُتھ وُنیُک تام میانٮ۪ن گۄناہن پردٕ کوٚرمُت۔ از دِژٕتھ ژےٚ بیٚیہِ اَکہِ لٹہِ شبِ برات مےٚ گۄناہ گارس امہِ موٗجوٗب تاکہِ بہٕ منٛگہٕ معٲفی پروردگارس۔ أزکہِ شبہٕ سُہ کرِ مےٚ گۄناہن مغفرت۔ سُہ کُس گۄناہ چھُنہٕ یُس نہٕ سانہِ دٔسۍ چھُ گوٚمُت یا گژھان چھُ؟ لیکن از چھُس مصمم ارادٕ کران یتھ محفلہِ اندر کہ آج کے بعد وہ گناہ کبھی نہیں ہوں گے جو مجھ سے آج تک ہو گئے ہیں۔ کروا انشاءاللہ؟ منٛگہوس معٲفی، دپوس، رۄب، أسۍ آیہِ اور بے ہدایت، أسۍ آیہِ اور بے ہدایت، أسۍ پھُٹۍ وۄنۍ۔ اے مالک، کۭتیاہ گۄناہ چھِ گٔمٕتۍ، کریم خدایہِ، کۭژاہ نماز چھِ ترٛٲومٕژ، بے شمار، ان گنت، تنہٲیی منٛز گژھان تہٕ گۄناہ۔ لُکن برونٛٹھ کنہِ چھِ واریاہ ہاو باو، لیکن تنہٲیی منٛز چھُ گۄنہٕے یٲتۍ۔ کمرٕ چھُ بنٛد گژھان تہٕ گۄناہ، مارکیٹ چھِ نیران تہٕ گۄناہ، وۄتھان تہٕ گۄناہ۔ اے مالک، از چھِ گژھان مغفرت گۄناہ گارن، أسۍ چھِ گۄناہ گار۔ از چٲنِس دربارس منٛز پنٕنۍ یِم ناپاک اتھٕ پھٔہلٲوِتھ، یہِ چھِ چٲنۍ کریمی، ژےٚ دِتُتھ اَسہِ ناپاکن یتھ مسجد منٛز یِنُک توفیق۔ کۭتیاہ آسن وٕنکٮ۪ن یِم گرن منٛز، بسترن منٛز پڑا آسن، شۄنٛگِتھ آسن، مگر أسۍ بنٲیِن نہٕ تِمو منٛز کینٛہہ۔ أسۍ کٔڑِن پننیو بسترو منٛز نٮ۪بر، دوٚپُن، "ؤلِو مٔنٛگِو۔" از حض چھِ میٲنۍ رحمت ونان، یورے چھا کانٛہہ گۄناہ گار؟ مٔنٛگِنۍ مےٚ، بہٕ کَرَس گۄناہَس مغفرت۔ مےٚ دوٚپُس، رۄبا، ژٕ چھُکھا وَنان چھا کانٛہہ؟ أسۍ سٲری چھِ گۄناہگار۔ أسۍ سٲری چھِ عٲبدار، پتھر پیٚمٕتۍ، لاچار، بے سر و سامان، اَسہِ چھُے نہٕ کٕہٕنۍ تہِ سامان۔ لیکن رب، ژٕ چھُکھ کریم خداے، از کر سانٮ۪ن گۄنہن مغفرت، از کر سانٮ۪ن عٲبن پردٕ پوش۔ اَسہِ چھُے نہٕ منٛگُن تگان سانہِ خدایہِ، ژٕ چھُکھ غفور الرحیم، ژٕ چھُکھ پروردگار۔ ربا، کرکھ نا سانٮ۪ن گۄنہن مغفرت۔ از چھِ کورِ مٲلۍ، از چھِ بے اولاد، از چھِ پننٮ۪ن مالٮ۪ن پنٕنۍ اولاد بٮ۪مار، تِمن چھِ آش مےٚ پٮ۪ٹھ، یہِ کرِ دعا۔ اڑیو چھِ کومنٹ کٔرمٕژ، اڑیو چھُ آن لاین ووٚنمُت، اڑیو چھُ فونن پٮ۪ٹھ ووٚنمُت، اڑیو چھُ میسیج کٔرمٕژ۔ یہِ چھِ اکھ توقع اکھ یِمن کہِ یہِ کرِ دعا تہٕ أسۍ گژھو رستگار۔ ربا کر تِہنٛدۍ تِم نیک حاجت روا۔ بہرحال، کانٛہہ طویل گفتگو ہٮ۪کہٕ نہٕ بہٕ تۄہہِ سۭتۍ کٔرِتھ کینٛہہ۔ البتہ کینٛہہ گُزٲرِشات کرٕ بہٕ۔ مےٚ دوٚپ گۄڈَے واز بوٗزوٕ تۄہہِ، نصیحت بوٗزوٕ تۄہہِ، البتہ منٛگہٕ منٛگہٕ تہٕ عٲجزی کرہوس۔ دوٚپہوس، رۄبہٕ، وٕنیُک تام بوٗزُے اَسہِ واریاہ، وۄنۍ دِ اَسہِ أزکہِ بعد یِمن کتھن پٮ۪ٹھ کیٛاہ؟ عملی ہٕنٛز چھِ واریاہ ضروٗرت، عملی ہٕنٛز چھِ واریاہ ضروٗرت۔ پگہُک آفتاب چھَنہٕ پَیی کُس وٕچھِ۔ أزۍ چھُنہٕ حظ قلم وۄتھان؟ حضرت رسول تاجدارس آو وننہٕ، یا رسول اللہ، تُہۍ کیٛازِ چھِو ماہِ شعبانس منٛز اکثر بیٚہوان کیٛاہ؟ دوٚپنکھ، یتھ منٛز چھُ یِوان نامہ اعمال پیش کرنہٕ کٔمِس؟ تاجدارن فرمو، بہٕ چھُس دپان، ییٚلہِ میٲنۍ نامہ اعمال یِن پیش کرنہٕ، بہٕ گوٚژھُس تمہِ ساتہٕ آسُن روزدار۔ بہٕ گوٚژھُس تمہِ ساتہٕ آسُن۔ مگر ژٕ تہٕ بہٕ چھِ تیٚلہِ تہِ ماہِ شعبانس منٛز گۄنہٕے ییٚتہِ کران، یتھ منٛز نامہ اعمال چھِ پیش یِوان کرنہٕ۔ از تہِ آسن سٲنۍ نامہ اعمال آمٕتۍ پیش کرنہٕ رۄبس۔ سُہ آسہِ دپان، أزکہِ دۄہ تہِ گوٚوُ نا تۄہہِ انصاف؟ یتھ دۄہس پٮ۪ٹھ، یتھ ماہِ شعبانس منٛز اکثر روزدر اوس بیٚہوان محمد۔ جوانو، عزیزو، سدھرنے کی ضرورت ہے۔ بس پننِس پانس چھُ محاسبہ کرُن، پانا، از دۄہس کیٛاہ کوٚرُتھ ژےٚ؟ از دۄہس کۭژاہ نمازٕ پرتھ، کۭژاہ رٕژر کوٚرُتھ، کٔمِس سۭتۍ کِتھ پٲٹھۍ کوٚرُتھ کلامہٕ؟ یہِ چھُ أکِس جوانس، أکِس انسانس بسترس منٛز وسنہٕ برونٛٹھ سونٛچُن۔ اللہ تعالیٰ چھُنہٕ حظ فرماوان قرآنِ پاکس اندر، "ثم لتسألن یومئذ عن النعیم"۔ دوٚپُن، ییٚمہِ دۄہ بہٕ تۄہہِ ہر کُنہِ نعمتس متعلق سوال کرو۔ سوال کُس کرِ؟ کٔمِس کرِ؟ وۄنۍ کۭژاہ نعمژٕ چھِ اَسہِ؟ شُمار چھُکھا؟ وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ اللہ تعالیٰ فرماوان، اگر تُہۍ میانٮ۪ن نعمتن یژھِو شُمار کرُن، تُہۍ ہیٚکِو نہٕ شُمارٕے کٔرِتھ۔ کتہِ ہٮ۪کو کٔرِتھ؟ کروا؟ تِم ان گِنت نعمت چھِ، بہٕ کیٛاہ کرٕ تۄہہِ بیان؟ اگر انسان پننِسٕے وجوٗدس سنہِ، پتہٕ دپہِ، مےٚ کۭژاہ نعمژٕ چھمے کرِمژٕ ژےٚ عطا، رب چھُ دپان، ژٕ وٕچھ پننِسٕے وجوٗدس منٛز۔ اللہ تعالیٰ چھُنہٕ حظ قرآنِ پاکس اندر فرماوان، یا ایھا الانسان ما غرک بربک الکریم۔ اے انسان، تلہ مےٚ ون، ژےٚ کُس چھُے میانہِ وتہِ نِش ڈالان؟ کٔمِس ونان؟ انسانس۔ کُس چھُس ونان؟ ذاتِ پاکِ حضرتِ۔ یا ایھا الانسان، اے انسان، تلہ مےٚ ون، ژےٚ کُس چھُے میانہِ وتہِ نِش ڈالان؟ کُس چھُے ژےٚ فریب دِوان؟ کُس چھُے ژےٚ دھوکہٕ دِوان؟ الذی خلقک فسواک فعدلک۔ دوٚپنَے، تخلیق کوٚرُکھ مےٚ، پٲدٕ کوٚرُکھ مےٚ، کائناتس سوٗزُکھ مےٚ، چشمن گاش، زبٲنۍ بولنٕچ صلٲحیت، کنن بوزنٕچ صلٲحیت، أچھن وٕچھنٕچ صلٲحیت، تمام چیٖز کٔری مےٚ عطا، مگر مےٚ نِش چھُکھ دوٗر ژلان۔ وجہ کیٛاہ؟ یہِ کُس چھُے یُس ژےٚ دوٗر چھُے کران؟ یہِ چھُے نفس، یہِ چھُے شیطان، یہِ چھُے دُنیا۔ یِم چھی ترٛےٚ چیٖز یِم ژےٚ خۄدایس نِش چھی، نفس، شیطان تہٕ دُنیا۔ ییٚمِس یِم ترٛےٚ چیٖز گٔے غٲلب، أمِس چھُ ٲخرت گژھان کیٛاہ؟ ییٚمِس ٲخرت مٔشِتھ گوٚو، زٲنۍ زِ یہِ چھُ قبرِ ہٕنٛدِ عذاب نِش تہِ ژلان۔ یعنی یہِ چھُ دَپان، وۄنۍ چھُنہٕ قبر تہِ کینٛہہ۔ ییٚمِس یہِ دُنیا غٲلب گوٚو، ییٚمِس یہِ شیطان غٲلب گوٚو، ییٚمِس یہِ نفس غٲلب گوٚو، أمِس چھُنہٕ ٲخرتُک ڈر روزان۔ اللہ تعالیٰ چھُ فرماوان، الذي خلقك فسواك فعدلك۔ اے انسان، مے کوٚرُکھ تخلیق تہٕ مے نِش چھُکھ ژلان، مے کوٚرُکھ پٲدٕ تہٕ مے نِش چھُکھ دوٗران، مے دیُتمے چشمن گاش، مے نِش چھُکھ دوٗران، مے دِژمے زبٲنہِ ہٕنٛز بولنٕچ صلٲحیت تہٕ مے نِش چھُکھ ژلان۔ تلہ مےٚ وَن، کُس چیٖز چھُے ژےٚ ژٔلراوان؟ کُس چیٖز چھُے ژےٚ دوٗرراوان؟ رب چھُے فرماوان، الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك۔ دوٚپنَے، مےٚ بنوومکھ تَمہِ آیہِ، ییٚمہِ آیہِ ژٕ شوٗبکھ۔ یہِ کُس چھُس وَنان؟ مےٚ بنوومکھ تَمہِ آیہِ، ییٚمہِ آیہِ ژٕ شوٗبکھ۔ مےٚ دِژمے أچھ، یہِ لٲجمے تَتٮ۪تھ، ییٚتٮ۪تھ یہِ شوٗبی، یہِ تھٲومے نہٕ ڈٮ۪کس پٮ۪ٹھ کینٛہہ۔ کۭتیٛاہ انسان یِمن أچھ دِژ پروردگارن، مگر وٕچھنٕچ صلٲحیت چھکھ نہٕ کینٛہہ۔ تِمن آو وننہٕ، ژٕ حض چھُکھ خوٗبصوٗرت۔ سُہ دپان، لُکھ چھِ ونان، مگر پانہٕ چھم نہٕ پتہٕے کیُتھ چھُس۔ مےٚ دوٚپُس، دٔلیٖل کیٛاہ؟ دوٚپُن، مےٚ نہ حض چھُنہٕ چشمن گاشی۔ مےٚ دوٚپمَس، ژےٚ کیٛاہ باسان؟ دوٚپُن، زن تہِ چھُنہٕ کِہیٖنۍ دُنیاہَس منٛز۔ اکھ نعمت چھَس نہٕ خۄدایَن دِژمٕژ کینٛہہ، سُہ کیٛاہ گوٚو؟ گاش۔ أچھ چھَس، مگر گاش چھُس نہٕ۔ یہِ دپان، سورُے چھُ دزان، سورُے چھُ ختم۔ رب دپان، اے انسان، تلا کر محاسبہ۔ ژٕ ما بنوومکھ مےٚ أمۍ سٕنٛدۍ پٲٹھۍ؟ ژےٚ تھوومے چشمن کیٛاہ؟ مگر تیٚلہِ تہِ چھُکھ مےٚ نِش ژلان، دوٗران۔ ول میٲنۍ رحمت چھِ، لا تقنطوا من رحمة الله۔ دوٚپنَے، میانہِ بندا، ولا ادا چھی گۄناہ۔ کیٛاہ دوٚپنَے؟ ادٕ چھی گۄناہ۔ کل پیٚٹھۍ گۄناہ چھی گۄناہ۔ کل پیٚٹھۍ گۄناہ چھی گٔمٕتۍ گۄناہ۔ ولا یِم میٲنِس دربارس منٛز اکہِ لٹہِ یِم گۄناہ پاو یاد، چشمو کِنۍ ووٚتھُے اوٚش قطرٕ، اکھ اوٚش قطرٕ کٕہٕنٛدِس خوفس منٛز۔ رب سٕنٛدِس خوفس منٛز۔ تاجدارن فرمووُے، نارِ جہنمُک نار یی أمِس پٮ۪ٹھ حرام کرنہٕ۔ تلا واد میانہِ جوان، تلا تراو اوٚش پننیو چشمو، اوٚشا ترٛوو محمد رسول اللہ۔ چشمانہِ مبارکو کِنۍ ٹاٹھۍ نبی ودان، کیازِ چھُکھ اوٚش، کیازِ چھُکھ تراوان؟ امتٕچ موج حضرت عائشہ صدیقہ رضی اللہ عنہا کران بیان، دپان، یِہے راتھ ٲس، امہِ دۄہ ٲس وٲرۍ تاجدارس میٲنِس بسترِ نازنیٖنس منٛز، منٛز رٲژ گٔیس بیدار، نظر دِژٕم بسترِ نازس، اتہِ وُچھُم نہٕ جناب محمد رسول اللہ۔ مےٚ دوٚپ، خبر بیٚیہِ کٲنٛسہِ گرٕ واجنہِ نِش ما چھُ گوٚمُت تاجدار۔ بہٕ گٔیس تمامن گرٕ، أنٛدرٕ کنہِ دِژمکھ نظر، اتہِ وُچھُم نہٕ نبی تاجدار۔ اورٕ ییٚلہِ واپس آیس، مزارِ بقیعس کُن ترٲوٕم نظر، تاجدار وُچھُم سرِ مبارک بۄن ترٲوِتھ ودان۔ کیٛاہ وُچھُم؟ ودان۔ ودان کیٛاہ اوس؟ اللهم اغفر لي أمتي، أمتي۔ چانہِ تہٕ میانہِ باپتھ راتس کرن بیدٲری، دعایہِ مغفرتُک دعا کرن ذاتِ پاکہِ حضرتِ اللہ جل شانہ سٕنٛزِ بارگاہہِ کُن یتھ امتس۔ میانہِ خدایا، میٲنۍ امت حض چھے کمزور، یِمن نہ حض چھُے نہٕ دُنیاہُک نار برداشت گژھان، جہنمُک نار کتہِ کرن برداشت؟ میانہِ رب، میٲنِس اُمتس کٔرزِ مغفرت۔ عائشہ صدیقہ رضی اللہ عنہا فرماوان، ییٚلہِ مےٚ تاجدار وُچھ مےٚ آیہِ دُعا منٛگان، حضوٗرن پیٚیہِ نظر، عائشہ کیٛازِ چھکھ ودان، کیٛاہ کرنہِ آیکھ؟ تاجدار مےٚ حض دوٚپ، ژٕ ما چھُکھ بیٚیہِ کٲنٛسہِ ہٕنٛز گرٕ واجنہِ نِش گوٚمُت؟ دوٚپُن، عائشہ، ژےٚ ما پتہ خداین تہٕ رسوٗلِ خداین کوٚر ژےٚ پٮ۪ٹھ ظُلم؟ نہ، نہ، ژےٚ ما چھے خبر یہِ کۄس راتھ؟ کۄس حض راتھ میانہِ تاجدار؟ دوٚپنس، یتھ رٲژ منٛز چھِ رۄب سٕنٛز رحمت گۄڈنِکِس آسمانس پٮ۪ٹھ یِوان۔ کتھ؟ آلو کرن یہِ رحمت اورے۔ چھا کانٛہہ مغفرت ژھارن وول؟ منٛگِن مےٚ، بہٕ کرس۔ غروبِ آفتاب پتے، غروبِ آفتاب پتے چھِ یِم ندا اورے گژھان، چھِ یِم آلو اورے گژھان۔ از چھِس آلو اورے گژھان، پگاہ چھُے ژےٚ آلو یورے دیُن، چھُے نا؟ مگر عام رٲژن منٛز چھُ صبح صادقس منٛز یِم آلو گژھان۔ عام رٲژن منٛز چھِ صبح کِس ٹایمس یِم۔ رسول تاجدارن فرمو، اگر ژٕ برٛٮ۪سوارِ دۄہ وۄتھکھ، صبحٕکۍ صادقس منٛز چھِ یِم آلو اورے گژھان۔ چھا کانٛہہ گۄناہ گار؟ مگر شبِ برٲژ منٛز چھُ کالہٕ پٮ۪ٹھے، یعنی غروبِ آفتاب پٮ۪ٹھے صبح صادقس تام کیٛاہ گژھان؟ چھا کانٛہہ گۄناہ گار؟ چھا کانٛہہ بے اولاد؟ چھا کانٛہہ بے روزگار؟ چھا کانٛہہ پتھر پیومُت لاچار؟ از کرِ سٲرٕے لاچٲری دوٗر۔ أسۍ چھِنہ سٲری؟ منٛگہوس نہ سٲری؟ از کرِ عرضین دستخط۔ مگر منٛگنس گژھِ آسُن طریٖقہٕ۔ منٛگنس گژھِ آسُن۔ سُہ مسافر چھُنہٕ حض یِوان، سُہ چھُ گاہے یِوان دٔچھِنۍ کِنۍ۔ ییٚلہِ مےٚ نہ حض پتہٕ کیٛاہ یِوان؟ کھووٕرۍ کِنۍ، کچھ دے دو۔ پتہٕ کیٛاہ یِوان برٛونٛہہ کِنۍ؟ ہے بچے بھوکھے ہیں، کچھ دے دو۔ اَسہِ کیٛاہ گژھان؟ اَسہِ چھُ یِوان دِلس منٛز کیٛاہ؟ انصاف۔ أسۍ دَپان، تَس دِ حض وۄنۍ أمِس رۄپیہِ 10۔ توتہِ چھِس کڑان رۄپیہِ 10 تہٕ أمِس چھِ حوالہٕ۔ أمِس چھُ یہِ منٛگنُک اکھ طریٖقہٕ اکھ۔ أمِس چھُ منٛگنُک اکھ طریٖقہٕ اکھ۔ یہِ چھُ مٔنٛزۍ گردن ییٚمہِ آیہِ کران، مجھے کچھ دے دو۔ منٛزٕ چھُ کران ییٚمہِ آیہِ، مجھے کچھ دے دو۔ یعنی ییٚلہِ رۄب سٕنٛدِس دربارس منٛز آسہِ نا گژھُن، بھکھاری بن کے جانا ہے۔ پنٕنۍ گۄناہ چھِ مدِ نظر تھاوٕنۍ تہٕ بس گردن چھِ ییٚمہِ آیہِ، اے رۄب، ژٕے چھُکھ میانٮ۪ن گۄناہن مغفرت کرن وول۔ أسۍ چھِ آمٕتۍ از اور دل شکس واریاہ۔ اَسہِ چھِ مہربٲنی، ژےٚ کٔرٕتھ اَسہِ یہِ شبِ برات۔ یہِ چھِ چٲنۍ مہربٲنی رۄبا، یہِ چھِ چٲنۍ مہربٲنی۔ مگر میانیو جوانو، حضرت عائشہ صدیقہ رضی اللہ، از کوٚر نبی تاجدارن بیان۔ دپان یُتُے یوت نہٕ عائشہ کینٛہہ، بنو کلب کٮ۪ن تیٖرن، یۄس تِمن پٮ۪ٹھ جتھ چھِ آسان، تیٖتہن گۄناہ گارن کرن چھُ از یتھ رٲژ منٛز پروردگار مغفرت۔ مگر سوائے نہٕ تِمن، سوائے نہٕ تِمن یتھ رٲژ منٛز مغفرت بنان۔ کمن حض یا رسول اللہ؟ دوٚپنس، یِم شرک کرن وٲلۍ آسن۔ کیٛاہ آسن؟ خدایس ورٲے آسن بیٚیہِ کٲنٛسہِ ہٕنٛز کیٛاہ کران؟ عبادت آسن کران، صفاتن منٛز، ذاتن منٛز آسن شریک ٹھہراوان۔ کٔمِس؟ پروردگارس۔ تِمن مشرکن بخشن پروردگار یتھ رٲژ منٛز کینٛہہ۔ بیٚیہِ کمن یا رسول اللہ؟ فرمون عائشہ، بیٚیہِ بخشن پروردگار تِمن یتھ رٲژ منٛز یِمن اکھ أکۍ سُنٛد حسد آسہِ۔ یِمن اکھ أکۍ سُنٛد کینہٕ آسہِ، بغض آسہِ، عداوت آسہِ، اکھ حسد گوٚو خدایہِ سٕنٛدِ خٲطرٕ، اکھ حسد گوٚو، رۄبا، بہٕ چھُسے ییٚمِس سۭتۍ حسد امہِ موٗجوٗب کران، کیازِ یہ شرابی ہے، یہ بدکار ہے، یہ زنائی ہے، یہ جوا کھیلنے والا ہے، بہٕ چھُسے چانہِ رضا خٲطرٕ کران أمِس سۭتۍ حسد۔ بیٛاکھ گوٚو، أمۍ پرٛژھُے نہٕ مےٚ سالس پٮ۪ٹھ۔ أمۍ کٔر نہٕ مےٚ دعوتٕے، تھووُن أمۍ سُنٛد کینہٕ، بغض، عداوت، أمِس گوٚو سالہٕ ملال، أمِس گوٚو سالہٕ ملال، أمِس گوٚو دعوتُک ملال، أمِس گوٚو ناٹن ہُنٛد ملال، أمِس گوٚو فلٲنی چیٖز، مےٚ کیٛازِ کوٚرُن نہٕ welcome, اَمہِ چیٖزُک ملال۔ چھُنہٕ حظ یِم چیٖز چھِ گژھان؟ یِمن کیٖنہٕ پرورن لُکن بخشنہٕ کُس؟ پروردگار رب العالمین یتھ رٲژ منٛز کینٛہہ۔ اللہ، تیٚلہِ کیٛاہ فٲیدٕ آو؟ پتہٕ ترٛاو تہٕ پننٮ۪ن دِلن کُن نظر، پتہٕ وٕچھ تتہِ ما چھُ کٲنٛسہِ ہُنٛد حسد، کٲنٛسہِ ہُنٛد کیٖنہٕ، کٲنٛسہِ ہُنٛد بغض، کٲنٛسہِ ہٕنٛز عداوت۔ اتہِ چھُ بیٚنہِ ہُنٛدُے رِشتہٕ ژوٚٹمُت۔ اتہِ چھُکھ بیٚنہِ ہُنٛدُے رِشتہٕ ژوٚٹمُت، یہِ آو شبِ برٲژ منٛز مغفرت منٛگنہِ۔ مےٚ دوٚپمَس، ییٚتہِ نا میلی نہٕ، گۄڈٕ کر رِشتہٕ مُکمل، گۄڈٕ بناو رِشتہٕ پنُن مضبوٗط۔ مےٚ دوٚپ، ژےٚ کیٛازِ ژوٚٹُتھ أمِس بیٚنہِ سۭتۍ یہِ رِشتہٕ؟ دوٚپُن، یہِ حظ آیہِ مےٚ حِصہٕ منٛگنہِ۔ مےٚ دوٚپمَس، دِیاس نا۔ شریعت چھُس نا دِوان، قانوٗن چھُس نا دِوان، مگر ژٕ کیٛازِ دِیٲس نہٕ؟ یُتُے گوٚس ملال، أمۍ کیٛازِ موٚنگ مےٚ؟ مۄکلیو کیٛاہ؟ رِشتے ژھیوٚن، مۄکلیو ژھیوٚن رِشتے۔ اللہ، یِہوٚے آو شبِ برٲژ منٛز کیٛاہ منٛگنہِ خۄدایس؟ مغفرت منٛگنہِ، معٲفی منٛگنہِ۔ رۄب چھُس دپان، بہٕ نا دِمے معٲفی، ییٖتِس کالس نہٕ یہِ رِشتہٕ ژٕ مضبوٗط کرکھ، ییٖتِس کالس نہٕ بیٚنہِ ہُنٛد رِشتہٕ ژٕ مضبوٗط تھاوکھ۔ اے میانیو جوانو، تٔمِس تہِ بخشن پروردگار یتھ رٲژ منٛز، یُس تکبری ہٕنٛدِس حالتس منٛز پنُن یزار گۄڈو بۄن آسہِ تراوان۔ تکبری، تکبری، اڑٮ۪ن چھُ عادت، یِم چھِ یزار گۄڈو بۄن تراوان۔ تکبری ہٕنٛدِس حالتس منٛز آسن پنٕنۍ یزار ٹۄکنو بۄن تراوان، تِمن تہِ بخشن یتھ رٲژ منٛز ذاتِ پاکہِ حضرت اللہ جل شانہ، بیٚیہِ تِمن یِمو جانورن ہٕنٛدۍ فوٹو تصاویر آسن ترٲومٕتۍ گرِ کیٛاہ؟ اویزان، اویزان۔ یہِ حظ چھُ مےٚ پیٖرٕ سُنٛد فوٹو۔ اتھ کیٛاہ کرُن؟ یہِ گوٚو ٹرنکس منٛز تھاوُن۔ یِم چھِنہٕ لبن آسان کھالٕنۍ۔ نہ، نہ۔ اڑیو لٲگۍ ہوٗنۍ رچھِنۍ۔ اڑیو لٲگۍ گرن منٛز ہوٗنۍ رچھِنۍ۔ تیوٗت کیر چھِنہٕ تِم پننٮ۪ن اولادن کران، یوٗت تِم کٔمِس کران۔ مےٚ دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ بنیوس انگریز۔ بہٕ بنیوس انگریز۔ تتھ گرس منٛز چھِنہٕ فرشتہٕ اژان، تٔمِس چھُنہٕ مغفرت بنان یِمن رٲژن منٛز یِم گرِ ہوٗنۍ پالن۔ یِمن منع کوٚر جناب محمد، سوائے تٔمِس ییٚمِس جبہٕ آسہِ، مال آسہِ، تٔمِس چھُ اجازت، تاکہِ أمِس گوٚژھ نہٕ ژوٗر پھرُن پہلِس، چھُنا؟ مگر میانیو جوانو، میانیو عزیزو، میانیو دوستو، بیٚیہِ نہٕ تِمن، بیٚیہِ نہٕ تٔمِس بخشن پروردگار یتھ رٲژ منٛز، ییٚمِس پنُن مول تہٕ موج کیٛاہ آسہِ۔ ہاے ہاے۔ تلہ ترٲیِو نظر، یتھ دورس منٛز کٔمِس چھُ مول تہٕ موج رٲضۍ؟ کلامے چھُنہٕ نیٚچوٗ کران مٲلِس سۭتۍ، رٲضۍ کتہِ گوٚو؟ کلامے چھنہٕ ماجہِ سۭتۍ کران، رٲضۍ کتہِ گوٚو؟ نبی تاجدارن فرمون، ماجہِ ہٕنٛدٮ۪ن قدمن تل کنہِ چھُے جنت۔ کیٛاہ چھُے؟ اگر کٲنٛسہِ ونو، یہِ حظ چھُ جنتُک تھم، ون یہِ کرِ نا نالہٕ موٚت اتھ جنتہٕ کِس تھمس؟ یہِ دپہِ نا، یہِ حظ چھُ جنتُک تھم، یہِ لاگہِ نا دشہِ گنڈنہِ اتھ، یہِ لاگہِ نا پھش دِنہِ اتھ، یہِ لاگہِ نا بوسہٕ کرٕنۍ اتھ؟ کیٛاہ دلیٖل؟ یہِ حظ چھُ جنتُک تھم۔ مگر تاجدار فرماوان، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل کنہِ چھُے جنت۔ جنت چھُے ماجہِ ہٕنٛدٮ۪ن کھۄرن تل کنہِ۔ یقیٖن چھُے نا، بھروسہٕ چھُے نا، اعتماد چھُے نا، أمِس ماجہِ اَن کھۄر، یِم رَٹ ہلمس منٛز آب، اگر آسی چیوٚو یہِ آب۔ موج دپی، گوٚبرا، کیٛاہ دلیٖل؟ دپٮ۪س، موجی، تاجدارن فرمو، یِمن تل کنہِ چھُ جنت۔ بہٕ وندے زُو پنُن، بہٕ کرے یِمن بوسہٕ۔ گرِ ییٚلہِ درٛاکھ، أمِس ماجہِ ووٚن تھا، موجی، بہٕ درٛاسے شب کرنہِ، فلٲنی دۄہ چھُے مےٚ ژےٚ سۭتۍ گوٚمُت تھدِ کلام، مےٚ دیٖزِ تتھ کلامس معٲفی۔ مےٚ بخشہِ تتھ کلامس۔ مےٚ چھُے چانہِ بارگاہہِ منٛز تھدِ گوٚمُت کلام۔ ژےٚ ووٚتھُے تمہِ ساتن اوش میٲنۍ موجی۔ مےٚ ما توٚر فکرِ، ژےٚ ما چھُے دِلس ووتمُت ٹھیس؟ سۄ کتھ ما چھے لٔجمٕژ دِلس؟ موج میٲنی، زُو ووٚنمَے، گاش ووٚنمَے، نالہٕ متہِ رٹُن یہِ جنت۔ کرُس بوسہٕ ڈیکس، دوٚپُس، موجی ووٚنمَے زُو پنُن، مےٚ دیٖزِ معٲفی۔ تاجدارن فرموو، ییٚلہِ ماجہِ معاف کوٚرُے، زٔنزِ معاف کوٚرُے ذاتِ پاکہِ حضرت اللہ، معٲفی دِژٕے پروردگارن، معاف کوٚرُے ربِ ذوالجلالن۔ تلہ میانہِ بایہِ، میانہِ دوست، میانہِ رفیق، أمِس ماجہِ، ییٚمِس ماجہِ ٲس پھلان نیٚچوِس آلو کران کران، مگر أمِس چھُ کنن منٛز اِیر فون لگٲوِتھ، یہِ چھُنہٕ أمِس ماجہِ کانٛہہ جوابٕے دِوان۔ تاجدار علیہ السلامن فرمووُے، أمِس ماجہِ مےٚ برونٛٹھ کنہِ تھلہِ تھلہِ وٕچھُس رویس۔ اگر موج خۄش گٔیی چانہِ وٕچھنہٕ سۭتۍ، اہن حظ میانہِ محبوب علیہ السلام، دوٚپُن، حج مقبولُک ثواب چھُے لیکھان پروردگار۔ حج مقبولُک ثواب۔ کٲنٛسہِ لٔگۍ 10 لچھ، گارنٹی چھس نہٕ کینٛہہ، قبوٗل چھُسا نہ چھُسا، مگر ماجہِ برونٛٹھ کنہِ بیوٗٹھ، تھلہِ تھلہِ وٕچھنس، موج گٔیس خۄش، تاجدارن لیوٚکھنس حج مقبولُک ثواب۔ گھر بیٹھے بیٹھے جنت کمانی ہے، گھر بیٹھے بیٹھے تجھے حج قبول ہوتا ہے، لیکن ہمیں اس کا خیال ہی نہیں ہے۔ اسہِ چھُنہٕ امہِ چیٖزُک خیالٕے، یہِ موج ما چھِ مےٚ ناراض، یہِ مول ما چھُ مےٚ ناراض۔ وَلہٕ میانہِ بایا، شبِ برات ہا چھے ژےٚ دِوان امہِ چیٖزُک درس، تاکہِ أسۍ گژھو پیروکار بنٕنۍ پننٮ۪ن والدینن ہٕنٛدۍ۔ از چھُ مول ودان نیٚبرٕ کنہِ سٮ۪من سڑکہِ۔ مےٚ اوس دلیٖل، دوٚپُن، ژور بچہِ ٲسِم، ژورو منٛز روٚٹُس نہٕ کٲنٛسی پانس سۭتۍ۔ پانٛژھ بچہِ ٲسِم، پانٛژو منٛز چھُم نہٕ کٕہٕنۍ واتان۔ کانٛہہ چھُم نہٕ پرٛژھنٕے۔ یہِ چھُ کٕہٕنۍ لڑکس کران، "ہو گوٚبرا، تیٚلہ یوٗرۍ وَل، مےٚ دِ دُکان پٮ۪ٹھ دوا أنِتھ۔" مےٚ اوس، "اپنے بچے کہاں ہیں؟" دوٚپُن، "وہ تو میری طرف دیکھتے ہی نہیں ہیں۔" قصوٗر کیٛاہ چھُم؟ مےٚ چھِ بچہِ پیٚمٕتۍ پالٕنۍ۔ قصوٗر کیٛاہ چھُم؟ مےٚ چھُ بچن پیٚمٕژ کیٛاہ؟ اتھٕ روٚٹ کرُن۔ اللہ اکبر۔ اے میانیو جوانو، کیا بنے گا اس قوم کو؟ أسۍ درٛاے شب کرنہِ، مگر مول چھُ ناراض۔ اکھ ہا میون بوے 10 کلوٗمیٖٹر دوٗرِ، 50 کلوٗمیٖٹر دوٗرِ، مگر ماجہِ چھُ وننَے، "موجی، بہٕ گژھے شب کرنہِ۔" کیٛاہ دلیٖل؟ جوان میانہِ بایہِ دوست، ییٖتۍ کال نہٕ والدین پنٕنۍ رٲضۍ آسن، تیٖتِس کالس میلہِ نہٕ یِمن محفلن منٛز مغفرت، میلہِ نہٕ مغفرت، میلہِ نہٕ مغفرت۔ والدین کرُکھ رٲضۍ۔ مٲلِس ماجہِ ہٕنٛدٮ۪ن دُعاہن منٛز چھُ تھوٚد اثر۔ کبھی اس پہ آپ غور کر لینا۔ بے اولاد چھُکھ، ماجہِ ون، دپس، "موجی، پنٕنۍ اتھٕ کڑ نٮ۪بر، صُبحس سُلہِ ؤتھِتھ ٲسۍ زِ مےٚ کران دُعا۔" اکھ دُعا گوٚو، سۄ چھِ زبٲنۍ کران، بیٛاکھ دُعا گوٚو کمہِ سۭتۍ؟ دِلہٕ سان ییٚلہِ موج دُعا کری نا، خدا کی قسم، واللہ میں کہتا ہوں، اگر ژٕ کُنہِ جایہِ رُککھ، عٲلِم چھُس نہٕ، مگر دُعا چھُ کٔمِس تام۔ واللہ، اپنا کچھ نہیں ہے۔ مگر ییٚلہِ دُعا ژےٚ پٔتۍ کِنۍ آسی، ژےٚ چھے نہٕ پرواے۔ مگر یہِ دُعا میلہِ تیٚلہِ، ییٚلہِ ژٕ یہِ مول تہٕ موج رچھہن۔ بازر چھُکھ نہٕ حض گژھان؟ گرٕ واجنہِ چھُکھ حض سوٗٹ انان؟ چھُکھ نہٕ حض؟ بچن چھُکھ حض پلو انان؟ مگر یہِ موج چھیا امہِ ساتہٕ ژےٚ یاد پٮ۪وان؟ نہیں۔ ژٕ چھُکھ بیگن ہٕنٛدۍ بیگ گرٕ کھالان۔ ژےٚ کیٛاہ گژھی اگر ژٕ اتھ بیگس منٛز اکھ سوٗٹ پننہِ ماجہِ ہٕنٛدِ خٲطرٕ تہِ تھاوکھ؟ یہِ ترٛاوہکھ ژٕ گۄڈٕ أمِس ماجہِ برونٛٹھ کنہِ، "موجی، ژٕ وٕچھ مےٚ، یہِ چھا ژےٚ پسنٛد کِنہٕ نہٕ؟" مگر ییٚلہِ یہِ موج چھِ وٕچھان، خانٛدارنہِ تہِ أنۍمٕتۍ، بچن تہِ أنۍمٕتۍ، اتہِ چھِ یہِ موج آسان۔ میانہِ خٲطرٕ اوس نہٕ اتہِ بازرٕ کِہیٖنۍ۔ یہِ چھِ أمِسٕے خانٛدارس ونان، پننِسٕے بٕڈٕ مٲلۍ خانٛدارس، "ونے مےٚ ژٕ پھٮ۪رن انہاکھ، از گٔے یِم 3 ؤری یتھ پھٮ۪رنس لاگان، دوٚیُم چھُم نہٕ بنان کِہیٖنۍ۔" یہ بچے کبھی خیال ہی نہیں کرتے۔ لیکن ییٚلہِ یہِ موج ٲس آسان، پتہٕ ٲس کران کٲم، أمِس بچس ییٚلہِ پالان ٲس، یہِ ٲس پیٖنتہِ منٛز پیوٗنٛت تھاوان کٔمِس؟ أمِس بچس، "ماں کس لیے رکھتی ہو؟" دوٚپُن، "یہ اپنے بیٹے کے لیے رکھتی ہوں۔" ییٚتہِ چھِ أسۍ ہوٹل گژھان، کُنہِ ساتہٕ 5 منٹ کے لیے چھِ أسۍ ہوٹل کھسان، چھِنہٕ حض؟ کُنہِ جایہِ 5 سٹار ہوٹل یا 3 سٹار ہوٹل یا 1 سٹار ہوٹل چھُ، کانٛہہ تہِ ہوٹل، لوکل ہوٹل، اَتہِ چھُ اَسہِ 5 مِنٹَن، 10 مِنٹَن کران اَتہِ ویٹر کیٛاہ کران؟ سٔرو چھُنہٕ حض کران؟ یہِ چھُنہٕ حض اَنان 5 مِنٹَن خٲطرٕ پلیٹ اَنان برونٛٹھ کُن، "اور کیا چاہیے؟" یہِ چھُ اردوٗ پٲٹھۍ کران کَتھٕ، اِنگلِش پٲٹھۍ کران کَتھٕ، أسۍ چھِ دَپان بس مۄکلے۔ پَتہٕ ییٚلہِ أسۍ نیران چھِ، أسۍ چھِ نیرن وِزِ کڑان ٹِپ، یہِ کٔمِس چھِ دِوان؟ 200، 300، 500۔ یہِ چھُ 5 مِنٹَن کران اَسہِ سٔرو۔ گرٕ ییٚلہِ ژٕ واتان چھُکھ، چانہِ ماجہِ تہٕ میانہِ ماجہِ چھِ بچپن پٮ۪ٹھٕ وُنیُک تام اَسہِ سٔرو کوٚرمُت۔ خدا کی قسم۔ پیشاب اوسُکھ کران پیشاب، پتہٕ ٲس یہِ موج وٕچھان اتھٕ سۭتۍ، أمۍ کوٚرا پیشاب، یہِ ٲس ترٛاوان أمِس ہۄچھرس، پانہٕ ٲس شۄنٛگان أدرِس پٮ۪ٹھ۔ راتس ٲس نہٕ أمِس دِوان محسوٗس أمِس پننِس بچس۔ أمِس ماجہِ چھِ آسان اَکہِ سایڈٕ یہِ پنُن شِکم ژٔٹِتھ، مگر بیٚکہِ سایڈٕ چھِ أمِسٕے بچس آسان دۄد دِوان۔ ہورٕ چھُ ہُمن ہٕنٛز دگ آسان للناوان، یورٕ چھِ أمِس بچس آسان دۄد دِوان۔ مےٚ دوٚپ، "ماں، یہ کیا ہے؟" دوٚپُن، "یہی تو ممتا ہے۔" یِہوٚے چھِ ماجہِ ہٕنٛز درد۔ توے فرمو رسول خداین صلی اللہ علیہ وسلمن، فرمو، مٲلۍ سُنٛد چھُ اَکُے حق، مگر ماجہِ ہٕنٛدۍ چھِو ترٛےٚ حق۔ ماجہِ ہٕنٛدۍ چھِو ترٛےٚ حق، یِم وسنو نہٕ نکھٕ نہ زٕہٕنۍ۔ ییٚمہِ ساتن أمِس لیبر روٗم چھِ ژانان، تَمہِ ساتن أمِس میانہِ بیٚنہِ، میانہِ ماجہِ، یۄس یہِ کرٛٮ۪کھ چھِ دِوان، اَکہِ کرٛٮ۪کہِ ہُنٛد حق وسی نہٕ نکھٕ۔ ژٕ چھُکھا کتھ کران؟ ژٕ چھُکھا دپان، مےٚ تھٲو ماجہِ مِنت؟ ژٕ چھُکھا دپان، مےٚ تھٲو موج، مےٚ پھیرٲو موج پلنگس پٮ۪ٹھ؟ بے نہ، یہ تیرا حق ہے۔ رسول تاجدارن فرمو، دوٚپنکھ، میانیو یارو، یہ جبہ اور یہ عصائے مبارک میرے اویس کو دینا اور اس کو کہنا، میری امت کے لیے دعا کرنا۔ آقا کیوں؟ دوٚپُن، اویس اپنی ماں کا فرمانبردار اولاد ہے۔ نہ تگیو نہٕ حضرت علی المرتضیٰ برونٛٹھ کنہِ أمِس وَنُن، "ژٕ کٔرۍ زِ دُعا۔" تٔمۍ کیٛازِ ووٚن اویس قرنیَس، "ژٕ کر دُعا"؟ کیٛازِ؟ اویس اوس پننہِ ماجہِ ہُنٛد فرمانبردار۔ ییٚلہِ تِم ژھانٛڈنہِ گٔے، تِمو دوٚپ، "اویس کتہِ سا چھُ؟" تتہِ ووٚنُس تِمو لوٗکو، "سُہ چھُ درٛامُت ماجہِ نکھس پٮ۪ٹھ درٛامُت حج کرناونہِ۔" کتھ پٮ۪ٹھ؟ حج کرناونہِ ماجہِ۔ یہ تھا حق۔ تیٚلہِ تہِ ووٚن اویس قرنین رضی اللہ عنہ، دوٚپُن، "مےٚ ووٚتھ نہٕ ماجہِ ہُنٛد حق نکھٕ۔" ادا اُف، ادا لڑٲے، ادا ماجہِ گریبانس تھپھ، دپوس، "ژےٚ چھے نہٕ تگان کلامے کرُن میانہِ خاندارنہِ سۭتۍ۔" افسوس، افسوس۔ ادا لڑٲے، ادٕ کروا پننہِ ماجہِ گریبانس تھپھ، دپوس، "ییٚتہِ چھے نہٕ جاے۔" گژھِ کوٚت یہِ؟ گژھِ کوٚت؟ دعا ٲسۍ منگان جناب محمد، اللهم رب ارحمهما كما ربياني۔ خدایا، مےٚ دِ تِتھے پٲٹھۍ مٲلِس ماجہِ ہٕنٛز خدمت کرنُک توفیق، یِتھ پٲٹھۍ بچپنس منٛز میٲنۍ خدمت تِمو چھِ کٔرمٕژ۔ دعا ٲسۍ منگان جناب محمد رسول اللہ۔ کروا انشاءاللہ؟ والدینن سۭتۍ کرو حض رُت سلوک؟ ضروٗر کٔرۍزیو۔ کامیٲبی چھو أتھۍ منٛز، کامرٲنی چھو أتھۍ منٛز۔ یِہوٚے چھُ درس۔ کمیُک؟ شبِ۔ یِہوٚے چھُ درس۔ بیٚیہِ کٔمِس بخشہِ نہٕ پروردگار یتھ شبِ برٲژ اندر فرمووُکھ عٲدی شراب؟ کُس؟ یُس شرابُک عٲدی آسہِ۔ اَسہِ چھُنہٕ حض ایمان خۄدایَس پٮ۪ٹھ؟ چھُنہٕ حض؟ اللہ تعالیٰ چھُ قرآنِ مجیدس اندر فرماوان ایمان والٮ۪ن، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔ اے ایمان انن والیو، کمن؟ بے ایمانن ہٕنٛز چھِ پَیی، تِم چھِ شرابس حلالٕے زانان۔ مگر خطاب چھُ کمن؟ ایمان والیو، انما الخمر، بے شک شراب، بے شک بیٚیہِ زار، بیٚیہِ شرط و شرٲیط یِمن منٛز لاگنہٕ یی۔ أڑۍ چھِ کوتر رچھان، چھِنہٕ حض؟ پتہٕ کیٛاہ لاگان؟ میون ؤڑیا زیادٕ کِنہٕ چون بیٚیہِ دٔستی کِنہٕ میون بیٚیہِ؟ اتھ منٛز کیٛاہ لاگان؟ چھِنہ شرط لاگان؟ حرام ہے۔ کیٛاہ چھِ؟ یِم کمن ہٕنٛز کامہِ چھِ؟ شیطان۔ قرآن فرماو، "رجس من عمل الشیطان"۔ یِم سارے کامہِ چھِ کٔمۍ سٕنٛز؟ أمِس بخشہِ نہٕ پروردگار یتھ شبِ برٲژ اندر کینٛہہ۔ فرمووُکھ، "فاجتنبوه لعلکم تفلحون"۔ تُہۍ کٔرِو یِمو کامیو نِش کیٛاہ؟ کنارہ کشی، اجتناب، دوٗر روٗزِو۔ پتہٕ کیٛاہ فرموو؟ "لعلکم تفلحون"، تاکہِ تُہۍ گٔژھِو کامیاب۔ یہِ کُس فرماوان؟ رب العالمین۔ وۄنۍ یُس کرِ، أمۍ کیٛاہ کوٚر؟ أمۍ روٚٹ نہ شیطان؟ أمۍ کرِ نہ شیطان سٕنٛز کامہِ؟ اللہ تعالیٰ قرآنِ پاکس اندر فرماوان، "یا ایھا الذین آمنوا لا تتبعوا خطوات الشیطان"۔ اے ایمان انن والیو، یُتھ نہٕ اتباع کٔرِو کٔمۍ سٕنٛز؟ "ومن یتبع خطوات الشیطان"، یِمو اتباع شیطان سٕنٛز کٔر، "فإنه یأمر بالفحشاء والمنکر"۔ تِم چھِ پتہٕ تِمے کامہِ کران یُس تِمن شیطان چھُ ونان۔ اس لیے بچٲیِو پنُن پان یِمو فضوٗل کامیو نِش۔ توبہٕ کٔرِو یتھ رٲژ منٛز، منٛگہٕ منٛگ کٔرِو پروردگارس، دوٚپُس، "ربہٕ، أسۍ آیہِ گۄناہ گار، از کر سانٮ۪ن گۄناہن مغفرت۔" مرکز الصالحات چھُ بنان مرکزی ادارے صوت الاولیاءس منٛز، یتھ منٛز بچین یی تعلیٖم دِنہٕ دُنیٲوی تہِ تہٕ اُخروی تہِ۔ تُہۍ چھِو وٕچھان حال سوشل میڈیاہس پٮ۪ٹھ، کُس حال چھُ وٕنکٮ۪ن سپدان۔ یِم کورِ بے حیا بنے، بد کردار بنے، رہزن بنے، یِمن نہٕ کانٛہہ پٔتھۍ کِنۍ پرٛژھنس چھُ۔ وجہ چھُ دیٖنہٕ نِش دوٗری، وجہ چھُ قرآن نِش دوٗری، وجہ چھُ اسلام نِش دوٗری۔ اس لیے چھُ صوت الاولیاء از آمُت تۄہہِ ہلم دٲرِتھ، ہلم دٲرِتھ۔ وٕنۍ کوٚر مےٚ مرکزی ادارے صوت الاولیاءس پٮ۪ٹھ تہِ امہِ چیٖزٕچ باونت۔ ہلم دٲرِتھ چھُس بہٕ آمُت۔ 500 رۄپیہِ کانٛہہ بوٚڑ رقم چھُنہٕ یہِ کینٛہہ۔ 500 رۄپیہِ چھُنہٕ کانٛہہ بوٚڑ رقم امہِ ادارٕ خٲطرٕ، یتھ منٛز وٕنکٮ۪ن حافظ کلام اللہ چھِ نیران، عٲلِم چھِ نیران۔ امہِ ادارٕ خٲطرٕ فی سبیل اللہ تتہِ پٮ۪ٹھ آو حُکم کہِ امہِ ادارٕ خٲطرٕ کٔرۍزیو جمع۔ ماشاء اللہ۔ بہٕ کرٕ دعا، أمِس چھِ گرِکۍ بیٚیِس حسابس اندر، پروردگار کٔرنس اولادِ صالح تِمن عطا، رب کٔرنس رُت اولاد تِمن عطا۔ اللہ تعالیٰ سوٗزِن تِمن تہِ اولاد یِمن نہٕ اولاد چھِ۔ کۄکرناگ پٮ۪ٹھ میون اکھ عزیز، تٔمِس چھُنہٕ اولاد۔ اننت ناگ پٮ۪ٹھ میون اکھ عزیز، تٔمِس چھُنہٕ اولاد۔ واریاہ چھِ میٲنۍ تِم یِم مےٚ نظرن منٛز چھِ، تِمن چھُنہٕ اولادٕے۔ پروردگارا، تِمن کر اولادِ صالح عطا۔ 500 رۄپیہِ امہِ ادارٕ خٲطرٕ۔ اللہ تعالیٰ کرِ تُہنٛدِ خانہ آباد، تُہنٛدِ ضروٗریات کرِ پوٗرٕ۔ پروردگار، بہٕ ہٮ۪کہٕ نہٕ تۄہہِ کِہیٖنۍ دِتھ سوائے دعا۔ میانہِ رۄبا، یِہنٛدِ خانہٕ کر آباد۔ نا آسہِ آرام ییٚمِس، نا آسہِ آرام ییٚمِس، آسُن روزِ یارس از آگاسُن روزِ یارس از، ژٕ تھاو کٲمِل یقیٖن، آ ژٕ تھاو کٲمِل۔ دوا سُہ دادٮ۪ن دِیی بٮ۪مار، آ دوا سُہ دادٮ۪ن دِیی بٮ۪مارس نا آسہِ۔ اکاؤنٹ نمبر، اکاؤنٹ نمبر ما آسہِ کٲنٛسہِ ادارُک؟ نا آسہِ آرام، آسُن روزِ یارس از انتظارس روزِ۔ کرس از انتظار، ژٕ تھاو کٲمِل یقیٖنی۔ ژٕ تھاو کٲمِل یقیٖنی مقام دوا سُہ دادٮ۪ن دِیی بٮ۪مارس، دوا سُہ دادٮ۪ن دِیی بٮ۪مارس، مریض ناداں مہ روز غمگیٖن، مریض ناداں مہ روز غمگیٖن، چھُ قدمِ نازن ہاران شفاعت، چھُ قدمِ نازن ہاران شفاعت۔ سُہ مسکرٲوی، نظر ژےٚ ترٛاوی، سُہ مسکرٲوی، نظر دِیی آیاوُن ژےٚ نو ہارس، یی آیاوُن ژےٚ نو بہارس، نہ آسہِ آرام ییٚمِس، نہ آسہِ آرام۔ آرس روزِ یارس از انتظارس، سُہ روزِ یارس از انتظارس، ژٕ تھاو کٲمِل۔ ژٕ تھاو کٲمِل۔ دوا سُہ دادٮ۪ن دِیی، دوا سُہ بٮ۪مارس نہ آسہِ آرام، ییٚمِس بٮ۪مارس نہ آسہِ آرام۔ گٔمٕژ زِندٕ سٕے قبر مےٚ چھَم نا، گٔمٕژ زِندٕ سٕے قبر مےٚ چھَم نا، صبر مےٚ ما چھُم خبر ژےٚ چھے نا، صبر مےٚ ما چھُم خبر ژےٚ چھے نا۔ غمو تہٕ دادیو ژٔٹِتھ بہٕ ترٛووُس، غمو تہٕ ژٔٹِتھ بہٕ، زِندَے ژامُت چھُسَے، آگا زِندَے ژامُت چھُسَے، مزارس نہ آسہِ۔ نہ آسہِ آرام۔ پروردگار عالمین، منگان چھی از کر تۭتۍ لدن دادٮ۪ن شفا، از کر مرض دارن مرضن شفا۔ یا اللہ، از کر قرض دارن قرضن ادا۔ یا اللہ، یِمو یہِ نذرانہٕ سوٗز، اڑٮ۪ن چھِ والدین گُزریمٕتۍ، اڑٮ۪ن چھُ مول تہٕ موج بٮ۪مار، أڑۍ چھِ بے اولاد۔ میانہِ رۄبا، یِمن والدین گُزریومُت، تِمن کر مغفرت۔ یا اللہ، تِہنٛز قبر کر پُر نوٗر۔ یا اللہ، تِمن کر لرِ لرِ جنت عطا۔ یا اللہ، سانٮ۪ن امواتن کر مغفرت۔ یا اللہ، ییٚمہِ جماعت کٮ۪ن امواتن مغفرت۔ خدایا، منگان چھی از کر سٲنۍ کٔرمٕتۍ خطا معاف۔ یا اللہ، از کر سٲنۍ کٔرمٕتۍ گۄناہ معاف۔ یا اللہ، از دِ سانٮ۪ن غلطین معٲفی۔ یا اللہ، یِمو یتھ ادارس لول بوٚرُے خدایا، یِہِنٛدۍ خانہٕ کر آباد۔ یا اللہ، خدایا، نصرت چھِ ییٚمِس ماجہِ ناو، بٮ۪مار چھَس۔ کریم خدایا، تٔمِس کرُن شفایہِ کامل۔ کۄپوارِ پٮ۪ٹھ چھُ طالب علم اکھ، پروردگارا، یہِ کرُن کامیاب۔ اے مولا، أمِس کر کامیٲبی عطا۔ میانہِ ربا، أمِس چھِ دادا نانی، میانہِ ربا، یِم دُنیا درٛامٕتۍ، تِمن کرُس مغفرت۔ یا اللہ، تِہنٛز قبر کر پُر نوٗر۔ یا اللہ، اسہِ تہِ کر سانٮ۪ن امواتن مغفرت۔ اے مولا، منگان چھِ از صحتٕچ برات، از عمرِ ہٕنٛز برات، از رزقٕچ برات۔ یا اللہ، از رزقٕچ برات۔ یا اللہ، طالب علم کامیاب۔ یا اللہ، بے روزگارن رٕتۍ روزگار۔ یا اللہ، بے اولادن اولاد۔ یا اللہ، میٲنۍ یار دوست رفیق تھاوُکھ سلام۔ خدایا، سٲنۍ کٔرمٕتۍ گۄناہ معاف۔ یا اللہ، صوت الاولیاء کرُن کامیاب۔ خدایا، امیُک ذمہٕ دار تھاوُکھ سلام۔ طارق چھُ اوبرٕ پٮ۪ٹھ بٮ۪مار، ربا تٔمِس کر شفا۔ اوید صٲبس چھُ پامپرٕ پٮ۪ٹھ میانہِ ربا مول بٮ۪مار، تٔمِس شفا۔ خدایا، اَسہِ چھُ گرِ ہمسایہِ غلام محمد بٮ۪مار، ربا تٔمِس کر شفا۔ ربا، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن تہِ شفا، یوٚت یِوان والٮ۪ن یِمن بٮ۪مارن شفا۔ پروردگارا، میانہِ پروردگارا، عاشق صٲب چھِ واگورا پٮ۪ٹھ، مول چھُس بٮ۪مار، تٔمِس کر شفا۔ عمر صٲب چھُ اننت ناگ پٮ۪ٹھ، مول تہٕ موج میانہِ ربا بٮ۪مار، تِمن کر شفا۔ میانہِ ربا، منگان چھِ، تِمن کر شفا۔ رانو صٲب چھِ میانہِ ربا اننت ناگ پٮ۪ٹھ، تٔمِس چھُ مول بٮ۪مار، تٔمِس شفا۔ ربا، شفایہِ کاملہ کرُس عطا۔ میانہِ ربا، پانہٕ چھُے بٮ۪مار، میانہِ خدایا، بے اولاد، تٔمِس کر اولاد۔ نصیر صٲبس چھُ کوسہِ پٮ۪ٹھ موج چھس بٮ۪مار، ربا تٔمِس تہِ شفا۔ اگر کلان پٮ۪ٹھ یِمو 2000 رۄپیہِ ادارس سوٗزۍ، میانہِ خدایا، یِہِنٛدۍ نیک حاجت روا۔ ربا، ییٚمِس پروردگارا شوکت صٲب چھِ بے اولاد، تٔمِس کر اولاد۔ ربا، یِم مےٚ زیرِ نظر چھِ بے اولاد، تِمن دِ اولاد۔ خدایا، منگان چھِ سانٮ۪ن حالن پٮ۪ٹھ رحم، یتھ جماعتس پٮ۪ٹھ کر رحم، سانٮ۪ن غلطین دِ معٲفی، سٲنۍ کٔرمٕتۍ خطا کر معاف، سٲنۍ کٔرمٕتۍ گۄناہ کر معاف۔ میانہِ ربا، وقار صٲبس چھے پریشٲنی، کریم خدایا، تِم پریشٲنی کرُس دوٗر۔ ربا، کُستام چھُس بٮ۪مار، میانہِ ربا، تٔمِس تہِ کرُس شفا، شفایہِ کاملہ کرُس عطا، شفایہِ عاجلہ کرُس عطا۔ میانہِ ربا، اڑیو چھِ مسجد